السلام عليكم ورحمة الله وبركاته. الحمد لله كفى وسلام على عباده الذين اصطفى. أما بعد، قال الله تبارك وتعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل إن صلاتي ونسكي ومحياي ومماتي لله رب العالمين لا شريك له. وقال رسول الله صلى الله عليه وسلم: إنما الأعمال بالنيات وإنما لامرئ ما نوى. وقال عليه الصلاة والسلام: ما الدنيا في الآخرة إلا مثل ما يجعل أحدكم إصبعه في اليم فلينظر بما يرجع. حضرات سامعین، بزرگو اور دوستو، مختصر وقت چھُ۔ مےٚ کٔر مولوی صٲبَس گُزٲرِش، 15 مِنٹ چھُ۔ یِتھ کٔنۍ یِم 15 مِنٹ سٮ۪ٹھاہ مختصر وقت چھُ، کوٗشِش چھِ کَرٕنۍ کانٛہہ فٲیدٕچ کَتھ گٔژھ اَسہِ میلٕنۍ۔ یِتھ کٔنۍ چھِ اَسہِ سارنٕے ہٕنٛز زِندگی سٮ۪ٹھاہ مختصر، سٮ۪ٹھاہ مختصر۔ یہِ زِندگی تہِ سٮ۪ٹھاہ سوٗنٛچِتھ سَمجِتھ گُزارٕنۍ۔ محض دُنیہُک مال دولت، عزت، شہرت، مکانات وغیرہ وغیرہ، یِمن پتہٕ یہِ پننہِ زندگی ہُنٛد قۭمتی سرمایہِ ختم کرُن، یہِ چھُ واللہ ثم واللہ بدترین خسارہ۔ اللہ تعالیٰ بچٲیِن مےٚ تہِ اَمہِ خسارٕ نِش، تۄہہِ تہِ، سٲرسٕے اُمتس، بلکہِ سٲرسٕے اِنسٲنیتس۔ توے پزِ اَسہِ پننہِ زندگی گُزارنہٕ خٲطرٕ کانٛہہ مقصد متعین کرُن۔ اور اَسہِ چھُنہٕ ضروٗرت تہِ کینٛہہ۔ رب العالمین اور امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم چھُ اَسہِ قدمن قدمن پٮ۪ٹھ رہبری کٔرمٕژ۔ مےٚ یُس آیتِ کریمہ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر، اتھ منٛز چھُ رب العالمین امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم حکم دِوان۔ وٕچھِو، تُہۍ نہٕ یور یور وٕچھِو۔ مقصدس پٮ۪ٹھ گژھِ ہمیشہِ نظر آسُن۔ یور یِنُک مقصد چھُ کانٛہہ دیٖنٕچ کتھ تہِ بوزُن۔ ہورٕ کُس آو یپٲرۍ، یہِ چھُ فوراً، یہِ چھُ خلاف آدابِ مجلس تہِ خلاف اور سانہِ غفلت تہِ چھِ علامت۔ مےٚ پوٚر توے اکھ حدیث پاک تہِ۔ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرموان: انما الاعمال بالنیات وانما لامرئ ما نوى۔ مشہوٗر حدیث چھُ کہِ عملن ہُنٛد دار مدار کتھ پٮ۪ٹھ چھُ؟ اور انسانس میلہِ تی، تمہِ علاوٕ نہٕ کینٛہہ۔ انسانس میلہِ تی، ییٚمِچ أمۍ کیٛاہ کٔر؟ سون یور یُن، یتتھ جمع گژھُن، دیٖنی کتھ بوزٕنۍ تہٕ بوزناوُن، امیُک مدار تہِ چھُ نیتس پٮ۪ٹھ۔ اگر اسہِ صرف بوزنٕچ نیت کٔر، بوزُن میلہِ، لیکن بوزنہٕ علاوٕ میلہِ نہٕ کینٛہہ۔ تِکیٛازِ وَإِنَّمَا لِامْرِئٍ مَا نَوَىٰ۔ حسب سان انسانس میلہِ بس تی، ییٚمِچ أمۍ کیٛاہ کٔر۔ اس لیے مختلف علماءن ہٕنٛدۍ وعظ نصیحت بوزو، مگر نیت تھاوو یی، یہِ کینٛژھا بوزو، تتھ پٮ۪ٹھ کرو انشاءاللہ عمل۔ اور اصل چھُ عمل، اصل چھُ عمل۔ امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان، یتبع المیت ثلاث۔ ییٚلہِ انسان نیران چھُنہ دُنیا منٛز، غسل، کفن وغیرہ، پتہٕ نیوٗکھ جنازٕ قبرستان، فرمایا، ترٛےٚ چیٖز چھِ سۭتۍ، ترٛےٚ کٔژ؟ اکھ اہل و عیال چھُنہ جنازس سۭتۍ نیران، بیٚیہِ مال۔ برٛونٛہمِس زمانس اوس مال آسان غلام کنیز، تفصیٖلُک چھُنہٕ وٕنکیٚنس موقعہٕ کینٛہہ۔ یِم غلام تہِ ٲسۍ سۭتۍ نیران۔ اور ترٛیٚیِم چیٖز عمل۔ فرماوان، فیرجع اہلہ و مالہ۔ قبرِ منٛز دفن کرنہٕ پتہٕ اہل و عیال تہِ آو واپس اور مال تہِ آو۔ اتہِ کیٛاہ بچو؟ عمل۔ دپان، یہِ عمل چھِ أمِس سۭتۍ گژھان۔ مگر سون معاملہٕ کیٛاہ چھُ؟ سٲنۍ سٲری زندگی اہل و عیال چہِ فکرِ منٛز اور مال چہِ فکرِ منٛز۔ لیکن یُس چیٖز اَسہِ سۭتۍ گژھن وول چھُ، تَمِچ فکر سٮ۪ٹھاہ کم۔ اس لیے کرو سٲری نیت انشاءاللہ، یہِ کینٛژھا بوزو، تتھ پٮ۪ٹھ کیٛاہ کرو؟ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے عمل نصیب۔ بہرحال، اللہ تعالیٰ ٹٲٹھِس پیغمبر علیہ السلامس حکم دِوان کہ اے پیغمبر، تُہۍ فرمٲیِو لوٗکن کیٛاہ؟ ان صلاتی، بلا شبہ میٲنۍ نماز، و نسکی، میٲنۍ قربٲنی تہٕ مٲلی عبادات، و محیای، میون زِندٕ روزُن، و مماتی، میون ییٚمہِ دُنیا منٛز گژھُن، کس خٲطرٕ؟ للہ رب العالمین، رب العالمینس خٲطرٕ، لا شریک لہ، کٕہٕنۍ چھُس نہٕ شریٖک۔ نہ میانہِ زندگی منٛز کانٛہہ شریٖک، یا نمازِ منٛز کانٛہہ شریٖک، نہ قربٲنی تہٕ مٲلی عباداتن منٛز شریٖک، یِتھَے کٔنۍ نہٕ میٲنِس زِندٕ روزنس منٛز شریٖک۔ میون زِندٕ روزُن کس خٲطرٕ؟ یہِ مختصر جملہٕ، و محیای، میون زِندٕ روزُن کس خٲطرٕ؟ اتھ مقدس آیتس، امہِ جملٕچ روشنی منٛز کرٕ بہٕ تہِ تُہۍ تہِ پنُن محاسبہ کہ میانہِ زندگی ہٕنٛدۍ ییٖتیٛاہ ؤری پتھ کُن گُزرے، تُہنٛزِ زندگی منٛز ییٖتیٛاہ ؤری وٕنیُک تام گُزرے، اسہِ کتھ مقصدس تحت گُزرے؟ اسہِ کیازِ گُزٲر یہِ زندگی؟ اور یُس 30، 40، 50، 60، 70 ؤری زندگی گُزرے، مےٚ کیٛاہ کوٚر حٲصِل؟ انسانس چھُ بار بار سونٛچُن، بلکہِ رب العالمین چھُ سونٛچنُک حکم دِوان، حکم دِوان۔ وقت چھُ بالکل مختصر۔ قرآن پاکس منٛز چھُ اکھ آیت، علمت نفس ما احضرت۔ امہِ برونٛہہ چھُ اللہ تعالیٰ کینٛہہ واقعات بیان کران، ییٚلہِ یِم یِم واقعات گژھن اور امہِ پتہٕ کیٛاہ گژھِ؟ فرماوان، علمت نفس ما احضرت۔ پرٛٮ۪تھ کانٛہہ زانہِ کہ سُہ کیٛاہ ہٮ۪تھ آو کوٚت؟ میدانِ محشر۔ پرٛٮ۪تھ کٲنٛسہِ لگہِ پتہ بہٕ کیٛاہ ہٮ۪تھ آس۔ مگر امہِ ساتہٕ ہیٚکہِ نہٕ انسان کِہیٖنۍ کٔرِتھ۔ تمنا کرِ، کاش کہ بہٕ گوٚژھ نہٕ جرٲیِم ہٮ۪تھ آمُت آسُن، مگر تمنا علاوٕ ما ہیٚکہِ کینٛہہ سپدِتھ۔ تمنا کرِ، کاش کہ بہٕ گوٚژھُس سٮ۪ٹھاہ زیادٕ عملہٕ ہٮ۪تھ آمُت آسُن۔ تمنا ہیٚکہِ کٔرِتھ، مگر بیٚیہِ ہیٚکہِ نہٕ کینٛہہ کٔرِتھ۔ توے چھُ یِتھ کٔنۍ اللہ تعالیٰ اَتہِ چھُ بطورِ خبر بیان کران کہ پرٛٮ۪تھ کانٛہہ زانہِ سُہ کیٛاہ ہٮ۪تھ آو۔ بیٚیہِ کِس جایہِ چھُ اللہ تعالیٰ حکم دِوان، اَتھ سٔمجِو۔ اللہ تعالیٰ چھُ حکم دِوان، أزۍ پَزِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس زانُن، بہٕ کیٛاہ ہٮ۪تھ چھُس گژھان۔ اکھ گوٚو تور واتنہٕ پتہٕ لگہِ پتہ، علمت نفس ما، پرٛٮ۪تھ کانٛہہ زانہِ۔ کیٛاہ زانہِ؟ ما احضرت، کیٛاہ ہٮ۪تھ؟ آب۔ اور بیٛاکھ گوٚو یہِ تہِ زاننٕچ کرِ کوٗشِش، بہٕ کیٛاہ ہٮ۪تھ چھُس گژھان۔ رب سُنٛد چھُ ہُتہِ اللہ تعالیٰ خبر دِوان، اور بیٚکِس آیتس منٛز چھُ اللہ تعالیٰ حُکم دِوان، "ولتنظر نفس ما"، پرٛٮ۪تھ کانٛہہ زانہِ أزۍ، سنہِ، کتھ سنہِ؟ "ما قدمت لغد"، بہٕ کیٛاہ ہٮ۪تھ چھُس گژھان۔ اگر آز سنہِ انسان، بہٕ سنہٕ، تُہۍ سٲری سٔنِو، مےٚ اگر زندگی ہٕنٛدۍ 50 ؤری، 60 ؤری، 40 ؤری، 50 ؤری گُزٲرۍ، یہِ زندگی ہٕنٛدۍ 50، 60، 70 ؤری چھِنہٕ کانٛہہ معموٗلی چیٖز کینٛہہ، سٮ۪ٹھاہ عظیٖم سرمایہِ چھُ ربن دیُتمُت۔ مگر یہِ سرمایہِ لوٚگ مۄکلٕنۍ۔ یَس 60 ؤری عمر گٔے، امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم ارشاد خلاصہ، یَس بندس ربن 60 ؤری زندگی دِژ، أمِس خٲطرٕ روٗد نہٕ وۄنۍ کٕہٕنۍ عذر باقٕے۔ اور اکھ حدیث پاک چھُ، امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم ارشاد فرماوان، ییٚلہِ اولین آخرین جمع آسن، رب سٕنٛدِ طرفہٕ گژھِ آلو، "این ابناء الستین"، کتہِ چھِ 60 وٲلۍ، یِمن اَسہِ 60 ؤری زندگی دِژ، حٲصِل کیٛاہ چھُ؟ اور امہِ پتہٕ فرموو ٹوٹھ پیغمبر علیہ السلام، یِہوٚے گٔے سُہ عمر، ییٚمہِ کِس بارس منٛز رب فرماوان، "اولم نعمرکم ما یتذکر فیہ من تذکر وجاءکم النذیر"۔ اس لیے بزرگو اور دوستو، پننہِ زندگی سنو، پننہِ زندگی ہُنٛد رُخ کرو درست۔ وٕنیُک تۄہہِ کِتھ کٔنۍ گُزٲر زندگی، اتھ تہِ سنو۔ آیندٕ کیٛاہ چھُ کرُن، اتھ تہِ سنو۔ ییٚمہِ ساتہٕ أسۍ پٔتمہِ زندگی سنو، تقریباً واتہِ پرٛٮ۪تھ کانٛہہ اتھ نتیٖجس پٮ۪ٹھ، پروردگار، مےٚ یِتھ کٔنۍ پزِ ہے زندگی گُزارٕنۍ، تِتھ کٔنۍ ہیوٚکُس نہٕ گُزٲرِتھ کینٛہہ۔ یہِ مےٚ پزِ ہے کرُن، مےٚ کوٚر نہٕ تہِ کینٛہہ۔ اور یہِ نہٕ پزِ ہم کرُن، ربا، میانہِ ذٔریعہٕ گوٚو واریاہ کینٛہہ۔ امہِ پتہٕ گژھِ بندٕ سٕنٛدِس دِلس منٛز اکھ ندامت پٲدٕ، شرمندگی پٲدٕ، یتھ امام الانبیاء حضرت محمد عربی علیہ السلام، حضرت عبداللہ بن مسعود فرماوان کہ الندم التوبہ، یہِ ندامت، یہِ شرمندگی، یہِ احساس پٲدٕ گژھُن چھُ توبُک گۄڈٕنیُک پوٗر۔ امہِ پتہٕ کرِ ربس زارٕ پار، پروردگار، بہٕ چھُس اقرار کران، بہٕ چھُس مجرم۔ ربا، مےٚ چھُے نہٕ معٲفی ورٲے کٕہٕنۍ چارٕ۔ ربس چھِ پننٮ۪ن بندن ہٕنٛز آہ و زٲری سٮ۪ٹھاہ پسند۔ اور امہِ پتہٕ کرِ ربس سۭتۍ ترٛیٚیِم عہد کہ پروردگار، پتھ کُن یہِ گوٚو، بہٕ چھُس معٲفی منٛگان اور آز چھُس یتھ مبارک تہٕ مقدس مجلس اندر یِمن علماء کرامن برونٛٹھ کنہِ، ربا، چٲنِس بارگاہس منٛز ژےٚ پٮ۪ٹھ بھروسہٕ کٔرِتھ توبہٕ کران تمام قٕسمہٕ کیو جرائمو نِش۔ تہٕ أسۍ تہِ نِمو ارادٕ کٔرِتھ کہِ آیندٕ گژھِ سانہِ زندگی ہُنٛد یُس طور طرز آسہِ، سُہ آسہِ أتھۍ آیتس تحت کہ ومحیای للہ رب العالمین، میون زندٕ روزُن عہدٕ خٲطرٕ نہٕ کینٛہہ، منصب خٲطرٕ نہٕ کینٛہہ، مال دولت خٲطرٕ نہٕ کینٛہہ، بنگلو خٲطرٕ نہٕ کینٛہہ، عزت شہرت خٲطرٕ نہٕ کینٛہہ، بلکہ رب العالمینس خٲطرٕ۔ ٹھیٖک چھُ، دُنیا چھُ دارالاسباب، بطور ذریعہ اور سبب چھُ اَسہِ کانٛہہ نتہٕ کانٛہہ روزگارٕچ وَتھ اختیار کرٕنۍ، مگر تَتھ چھِ ترٛےٚ شرط۔ اکھ جٲیز وَتھ، دوٚیِم ضروٗرت سمجھِتھ۔ اکھ حدیث پاک، امام الانبیاء حضرت محمد عربی صلی اللہ تعالیٰ علیہ وسلم فرمان چھُ، من طلب الدنيا حلالا، ییٚمۍ حلال طریٖقہٕ سان رۄپیہِ 10 زینہِ، مگر مقصد سمجھِتھ نہٕ، گۄڈٕنیُک چیٖز حلالا، شریعت کٮ۪ن حدوٗدن اندر، حرام نہٕ کینٛہہ۔ اور دوٚیِم ضروٗرت سمجھِتھ، کیٛاہ ضروٗرت؟ استعفافا عن المسألة، پنُن پان کٲنٛسہِ برونٛٹھ کنہِ سوال کرنہٕ نِش بچاونہٕ خٲطرٕ، یعنی اَمہِ موٗجوٗب چھُ حلال طریٖقہٕ سان رۄپیہِ 10 زینان، تاکہِ بیٚیہِ سُنٛد دستہِ نِگُر گوٚژھ نہٕ بنُن کینٛہہ۔ دوٚیِم، وسائل علی اہلہ، اہل و عیال خٲطرٕ چھُ فکر کران۔ اور ترٛیٚیِم، وتعطفا علی جارہ، کٲنٛسہِ ضروٗرت مندس ہمسایس لگہِ بکار۔ لقي الله تعالى يوم القيامة ووجهه مثل القمر ليلة البدر۔ ربس سۭتۍ کر ملاقات اتھ حالس منٛز، أمۍ سُنٛد روے آسہِ 14مہِ زوٗنہِ پٲٹھۍ روشن تہٕ تابان۔ بہرحال، اکھ سنو پننہِ پٔتمہِ زندگی، تمام جرائم نِش کرو توبہٕ۔ اور دوٚیِم، یِم حقوٗق باقی چھِ، حقوٗق اللہ آسن یا حقوٗق العباد، پٔتمہِ نماز، پٔتِم روزٕ، پٔتِم زکوٰۃ، علماءن سۭتۍ مشورٕ کٔرِتھ مسائل پرٛژھِتھ، اَمِچ کرو تلٲفی۔ اور دوٚیِم حقوٗق العباد، ییٚمیُک معاملہٕ سٮ۪ٹھاہ نازُک چھُ۔ امام الانبیاء حضرت محمد عربی صلی اللہ علیہ وسلم فرمان خلاصہٕ چھُ، یس بندس نِش بیٚیہِ سُنٛد کانٛہہ حق چھُ، مٲلی یا بیٚیہِ کُنہِ رنٛگہٕ، فلیتحلل منہ الیوم، تس پزِ أزۍ پنُن معاملہٕ أمِس بیٚیِس سۭتۍ کیٛاہ کرُن؟ درست کرُن، حق ادا کرُن، معٲفی ہیٚنۍ، پنُن پان بدلہٕ خٲطرٕ پیش کرُن۔ سُہ دۄہ یِنہٕ برونٛٹھ، ییٚمہِ دۄہ دینار، دراہم، مال دولت آسہِ نہٕ کینٛہہ، تیٚلہِ کیٛاہ؟ فرماو، ان کان لہ عمل صالح، اگر أمِس ظٲلمس نِش، بیٚیہِ سُنٛد حق تلفی کرن وٲلِس نِش کینٛہہ رٕژ عمل آسہِ، تِم یِن مظلوٗمن دِنہٕ۔ اور اگر أمِس رٕژ عمل آسہِ نہٕ کینٛہہ، یِمن مظلوٗمن ہٕنٛدۍ جرائم یِن أمۍ سٕنٛدِس کھاتس منٛز ترٛاونہٕ۔ تہٕ سٲری کرو ارادٕ انشاءاللہ، یہِ کینٛژھا بوزو، تتھ پٮ۪ٹھ کرو عمل، اور آیندٕ یُس سون زندگی گُزارنُک طریٖقہٕ آسہِ، سُہ آسہِ پنُن ٲخرت برونٛٹھ کنہِ تھٲیِتھ۔ اللہ تعالیٰ کرِن مےٚ تہِ نصیٖب، اللہ تعالیٰ کرِن تۄہہِ تہِ نصیٖب۔ ربنا تقبل منا انك انت السميع العليم۔